حن قلبي له، فاض شوقا إليه، لست أرجو سوى شربة من يديه. الصلاة عليه والسلام عليه. الحمد لله رب العالمين، والصلاة والسلام على سيد الأنبياء والمرسلين. کتاب نور الایضاح و نجاة الارواح، امیُک کوٚر اَسہِ راتھ شروع باب التیمم، تیممُک باب۔ اَسہِ پَرے راتھ اَمِکۍ شروٗط، اَمِکۍ صحیح آسنٕکۍ شروٗط کیٛاہ چھُ، نیت چھُ، یِتھَے کٔنۍ پوٚر اَسہِ، کیٛاہ چھِ اَتھ وَنان، عذر کَمہِ کَمہِ دوٗرِ ہیٚکہِ ٲسِتھ، نیت کیٛاہ گوٚو، تَتھ کٔژ اقسام چھِ۔ چھا ٹھیٖک؟ بیٚیہِ پَریو اَسہِ اَتھ منٛز دوٚیِم چیٖز، تہٕ سُہ عذر یُس تیممَس جٲیز چھُ کران، یعنی یَتھ عذرٕ کِس بُنیادَس پٮ۪ٹھ تیمم أسۍ کٔرِتھ ہٮ۪کو۔ چھا ٹھیٖک؟ آب دوٗر آسُن، بٮ۪مار آسُن، مرض آسُن، خوف آسُن، یِم سٲری چیٖز کٔرۍ اَسہِ راتھ ذِکِر۔ آز چھُ اَسہِ پَرُن صفحہ نمبر 33 پٮ۪ٹھ، الثالث، ترٛیٚیِم چیٖز، أن يكون التيمم بطاهر من جنس الأرض۔ تیمم ہسا گژھِ یُن کرنہٕ پاک میٚژِ پٮ۪ٹھ یا تَمہِ چیٖزٕ پٮ۪ٹھ یُس جنسِ ارض منٛز آسہِ، یعنی زٔمیٖن کہِ جنسہِ منٛز آسہِ، from the species of earth۔ چھا ٹھیٖک؟ مثلاً كالتراب، یا تہِ آسہِ میٚژ، یُس اوریجنل چیٖز چھُ، والحجر، کٔنۍ، کٔنۍ تہِ کَمہِ جنسہِ منٛز چھِ؟ زٔمیٖن کہِ میٚژِ ہِنٛدِ جنسہِ منٛز۔ والرمل، اور سٮ۪کھ، سٮ۪کھ تہِ چھِ زٔمیٖن کہِ جنسہِ منٛز۔ لا الحطب، لٔکٕر چھَنہٕ یِوان جنسہِ منٛز۔ لٔکٕر چھِ پوٗرٕ الگ میٹیٖریَلٕے اَکھ، چھُنہ؟ یہِ ما چھِ أرتھ میٹیٖریَل، یہِ چھُ الگ میٹیٖریَل۔ والفضة، چٲنٛدۍ، سِلوَر، سِلوَر سۭتۍ تہِ یی نہٕ کِہیٖنۍ۔ والذهب، گولڈ، سونا۔ یعنی یُس تہِ کانٛہہ چیٖز، اِن شارٹ چھُ قٲیدٕ یہِ، یُس تہِ کانٛہہ چیٖز زٔمیٖنُک آسہِ یا زٔمیٖن کہِ جِنسُک آسہِ، تَمہِ سۭتۍ چھُ تیمم جٲیز۔ یُس نہٕ زٔمیٖن کہِ جِنسُک آسہِ، تَمہِ سۭتۍ چھُنہٕ تیمم جٲیز۔ وۄنۍ وَنہٕ بہٕ تۄہہِ سوال، یہِ چھُ شِشتٕروٗ پَلیٹ چھُ کانٛہہ، اَمہِ سۭتۍ چھا جٲیز؟ لٔکرِ پَش دِتھ، اَمہِ سۭتۍ چھا جٲیز؟ ٹھیٖک چھا؟ یِمو سۭتۍ چھُنہٕ جٲیز کِہیٖنۍ نہٕ۔ اچھا، بیٛاکھ اَکھ قٲیدٕ چھِ اَتھ لیکھان فقہاء کرام، تِم چھِ وَنان سہل قٲیدٕ یہِ، یُس چیٖز نارَس منٛز دَزِ، چھا ٹھیٖک؟ دَزِ، ریٚہہ ہیٚیَس، تَمہِ پَتہٕ گژھٮ۪س سوٗر، ایشِز گژھِ تَتھ، چھا ٹھیٖک؟ تَمہِ سۭتۍ چھُنہٕ، کیٛاہ چھِ اَتھ وَنان، تیمم جٲیز کِہیٖنۍ۔ مثلاً میٚژ اگر زالو، یہِ دَزِ، میٚژ ما دَگہِ، یہِ کَرِ نارٕ سۭتۍ ژھٮ۪تہٕ، چھا ٹھیٖک؟ یہِ دَزِ نارَس منٛز کِہیٖنۍ، اَمہِ سۭتۍ چھُ تیمم جٲیز۔ وۄنۍ اگر بدل کانٛہہ چیٖز زالو، مثلاً اگر سۄن ترٛاوو نارَس منٛز یا گولڈ، یہِ ترٛاوو سِلوَر، سُہ دَزیا؟ پِگلہِ نا؟ گوٚو سُہ دوٚد، پِگلیو، شکل گٔے چینج۔ گوٚو سُہ چیٖز یُس دَزِ یا، کیٛاہ چھِ وَنان تَتھ، سوٗر بَنہِ یا پِگلہِ، تَمہِ چیٖزٕ سۭتۍ چھُنہٕ تیمم جٲیز کِہیٖنۍ نہٕ۔ یُس زٔمیٖن کٔنۍ اگر ترٛاوو، سۄ دَزیا؟ نہ، کرٛہِنۍ گژھِ، کینٛہہ گژھٮ۪س، پھَٹہِ، مگر دَزِ نہٕ، پِگلہِ نہٕ، شکل گژھٮ۪س نہٕ چینج کِہیٖنۍ نہٕ۔ یِمو چیٖزو سۭتۍ چھُ تیمم جٲیز۔ چھا ٹھیٖک؟ بیٚیہِ گژھِ آسُن سُہ پاک، یہِ نہٕ کہِ وۄنۍ تَتھ پٮ۪ٹھ آسہِ نجاست لٲرِتھ، ژٕ وَنَکھ وۄنۍ یہِ چھُ جنسِ ارض تہٕ اَمے سۭتۍ کَرٕ بہٕ، پاک گژھِ آسُن۔ چھُنہ، فتيمموا بصعيد۔ الرابع، ژوٗرِم چیٖز، استيعاب المحل بالمسح۔ ییٚلہِ ژٕ تیمم کَرَکھ، ییٚلہِ ژٕ مسح کَرَکھ، ژےٚ چھُے استیعاب کَرُن۔ اَسہِ پوٚر یہِ پَتھ کُن تہِ واریاہ لَٹہِ، یہِ کلمہ استیعاب۔ استیعاب گوٚو پوٗرٕ ایریا کَوَر کَرُن۔ ہاں، یعنی مثلاً مےٚ چھُ کَرُن ییٚمہِ سۭتۍ تیمم سۭتۍ مسح کَتھ کَتھ؟ بٕتھِس تہٕ نَرٮ۪ن۔ یہِ نہٕ کینٛہہ بہٕ تہِ کَرٕ اَکہِ سۭتۍ تہٕ بہٕ کَرٕ یِتھ کٔنۍ، یِتھ کٔنۍ تہٕ یِتھ کٔنۍ، نہ۔ استیعاب گوٚو پوٗرٕ یِتھ کٔنۍ ژٕ چھَلنہٕ وِزِ چھُکھ نہ کَران اَصٕل پٲٹھۍ۔ اَکھ تان تہِ گوٚژھ نہٕ، اَکھ موے والَس برابر تہِ گوٚژھ نہٕ کُنہِ جایہِ روزُن تیُتھ یَتھ نہٕ مسح گژھِ۔ چھا ٹھیٖک؟ یِہوٚے گوٚو استیعاب، استیعاب المحل، جگہ کا استیعاب کرنا بالمسح، مسح کے ذریعے۔ الخامس، پوٗنٛژِم چیٖز، أن يمسح بجميع اليد۔ تھٲیِو نظر، أن يمسح بجميع اليد، پورے ہاتھ کے ساتھ مسح کرنا، أو بأكثرها، یا اکثر حصے کے ذریعے، حتى لو مسح بإصبعين لا يجوز۔ اگر ہسا وۄنۍ یِم دۄیو اونٛگجو سۭتۍ مسح کوٚر، یعنی یہِ کرِ، دِنہ یہِ ژٔنٛڈ زٔمیٖنَس، تَتھ منٛز کرِ یِتھ کٔنۍ یہِ مسح، یہِ آو نہٕ أمِس تیمم کِہیٖنۍ نہٕ۔ أمِس چھُ یا تہِ پوٗرٕ اَتھٕ سۭتۍ کَرُن، پوٗرٕ اَتھٕ سۭتۍ کَرُن، یا تہِ اَتھٕ کیٛاہ اکثر حصہٕ، مثال، ییٖژ ہن رَلہِ نہٕ کِہیٖنۍ، پَرواے چھُنہٕ کینٛہہ، ییٖژ ہن رَلہِ نہٕ کِہیٖنۍ، پَرواے چھُنہٕ کینٛہہ، مگر مور دین 50-60% گوٚژھ آسُن، یعنی اَتھُک اکثر حصہٕ گوٚژھ آسُن۔ ولو كرر حتى استوعب بخلاف مسح الرأس۔ استیعاب منٛزٕے استوعب، استیعاب چھُ مصدر، استوعب چھُ فعل۔ چھا ٹھیٖک؟ بخلاف مسح الرأس۔ وۄنۍ ہسا وَنان چھِ، اگر ہسا أمۍ دۄیوَے اونٛگجو سۭتۍ کوٚر، یِتھ کٔنۍ اوٚتام أمۍ کوٚر، دۄیو اونٛگجو سۭتۍ چھا جٲیز؟ نہ۔ دَپان اگر یہِ دۄیو اونٛگجو سۭتۍ، اگر ژٕ وۄنۍ ییٖژاہ تہِ کَرِ نا، یَپٲرۍ کَرِ، پَتہٕ کَرِ بیٚیہِ، اگر ژٕ یہِ 50 لَٹہِ تہِ کَرِ، پَتہٕ گژھِ أمِس پوٗرٕ بُتھ تہِ کَوَر، مگر تیٚلہِ تہِ چھُنہٕ جٲیز کِہیٖنۍ۔ بخلاف مسح الرأس، مگر یہِ مسلہٕ ہسا چھُ کلہٕ کِس مسحس خلاف۔ یعنی وضوٗوَس منٛز یُس کلُک مسح چھُ، اگر ژٕ دۄیوٕے اونٛگجو سۭتۍ کَرَکھ نا یِتھ کٔنۍ، یِتھ کٔنۍ مسح گوٚے ژےٚ ادا، ژوٗرِم حصہٕ آوُے ژےٚ۔ چھا ٹھیٖک؟ مگر تیمُمس منٛز چھُنہٕ یہِ جٲیِز۔ تیمُمس منٛز اگر ژٕ اَڑے حصہٕ کرکھ، دۄیو اونٛگجو سۭتۍ یا ترٛیٚیو اونٛگجو سۭتۍ کرکھ، ژےٚ یی نہٕ مسح کِہیٖنۍ۔ سمجھ آوا یہِ مسلہٕ؟ یعنی پوٗرٕ اَتھٕ سۭتۍ چھُ کرُن یا اَتھٕ کہِ اکثر حصہٕ سۭتۍ۔ شیٚیِم مسلہٕ، السادس ان یکون بضربتین، زٕ ضرب چھِ أمِس لگاوٕنۍ۔ چھُنہ، اکھ ضرب چھُ بٕتھِس خٲطرٕ، بیٛاکھ ضرب کَمہِ خٲطرٕ چھُ؟ نَرٮ۪ن خٲطرٕ۔ بباطن الکفین، اَتھٕ کہِ أنٛدرِمہِ حصہٕ سۭتۍ۔ چھا ٹھیٖک؟ یہِ نہٕ کینٛہہ یِتھ کٔنۍ کَرِ یہِ، کِتھ کٔنۍ؟ یِتھ کٔنۍ۔ ولو فی مکان واحد، اگرچہِ یہِ تِم زٕ ضرب أکسٕے جایہِ لگایہِ۔ مثال، ییٚتٮ۪ن چھُ میٚژ، مےٚ ترٛٲے اَتھ پٮ۪ٹھ اَتھٕ زٕ، کوٚرُم نا اکھ ایریا کور، پتہٕ ترٛٲیِم أتھۍ جایہِ دوٚیمہِ لٹہِ اَتھٕ۔ یہِ نہٕ کینٛہہ مےٚ چھِ پتہٕ دوٚیِم میٚژ ژھانٛڈٕنۍ، نہ، أکسٕے جایہِ ہٮ۪کہٕ بہٕ دۄنوَے چیٖز کٔرِتھ۔ چھا ٹھیٖک؟ اور کینٛہہ بُزرگ ٲسۍ تھاوان پننِس شانس پٮ۪ٹھٕے اکھ کٔنۍ، یِتھ کٔنۍ ٲسۍ تھاوان سیرِ پھوٚل یا کیٛاہ چھِ اَتھ وَنان سُہ حظ، ماربل پیٖسا یا کانٛہہ کٔنۍ تہِ سا، ییٚمہِ سۭتۍ تِم تیمُم ٲسۍ کران۔ پتہٕ ٲسۍ صُبحٲے، مطلب، باتھ روٗمس گژھنس تام، صُبحٲے ٲسۍ نا وۄتھان، باتھ روٗمس گژھنس تام تہِ ٲسۍ تِم آسان، کیٛاہ چھِ وَنان، پاکٕے۔ تِم ٲسۍ توٚت نہ پتہٕ ٲسۍ وَنان، ییٖتِس لمحس تہِ گٔژھۍ نہٕ أسۍ روزٕنۍ کیٛاہ؟ کیٛازِ یی نہٕ؟ یہِ چھُنہ جنسِ عرض، یہِ لب چھُ یَتھ پٮ۪ٹھ کر تہٕ۔ چھا ٹھیٖک؟ اچھا، گوٚو اگر أکسٕے جایہِ تہِ أسۍ زٕ ضرب لگاوو، سُہ چھُ ٹھیٖک، تَتھ چھُنہٕ پرواے کِہیٖنۍ۔ ویقوم مقام الضربتین اصابۃ التراب بجسدہ اذا مسحہ بنیۃ التیمم۔ وۄنۍ ہسا اگر کُنہِ ساتہٕ ژےٚ جسمس پٮ۪ٹھ آسہِ آلریڈی گرد یا میٚژ آسہِ، تراب آسہِ، تراب گٔے گرد آسہِ، ٹھیٖک چھا؟ مثلاً زٔمیٖنَس منٛز چھُ کانٛہہ ڈوٗر کھنان، گرم چھُ سخت، میٚژ چھِ خۄشِک، اَتھ چھُنہ گرد وۄتھان ضروٗری؟ یا کانٛہہ چھُ بِچارٕ میٚژ ساران یا سیٚکھ چھُ ساران، أمِس چھِ گرد لارِ منٛز صحیح، یا سیرِ چھُ ساران، یا کانٛہہ تہِ یِژھ کٲم کران چھُ، ییٚمہِ سۭتۍ أمِس گرد چھِ کھٔژمٕژ کَتھ؟ بٕتھِس تہٕ نَرٮ۪ن۔ چھا ٹھیٖک؟ اَمہِ پَتہٕ اگر یہِ نیت کَرِ أتھی تیمُمٕچ، اور أمِس آسَن باقٕے کنڈِشنٕز تہِ، مثال آب آسہِ نہٕ کِہیٖنۍ، باقٕے چیٖز آسَن، نٮ۪ماز آسٮ۪س پَرٕنۍ، یہِ کَرِ نہ، أمِس چھِ گرد آلریڈی لاریمٕژ، أمِس چھُنہٕ وۄنۍ ضروٗری نَیہِ سَرٕ ضرب دیُن زٔمیٖنَس، أمِس چھِنہ گرد، یہِ کَرِ أتھی نیت، بہٕ ہسا چھُس تیمُم کران، أمِس چھُ مگر مسٕے یوت کَرُن، پھَشہِ یوت دی یِتھ کٔنۍ، یِتھ کٔنۍ، یِتھ کٔنۍ، تیمُم گوٚو۔ آوا سمجھ؟ یِہوٚے گوٚو یقوم مقام الضربتین۔ اور یہِ ہسا گژھِ قٲیِم مقام دۄن ضربن۔ کیٛاہ؟ اصابۃ التراب بجسدہ، أمۍ سٕنٛدِس جسدس آسہِ گرد و غبار لٲرِتھ۔ اذا مسحہ بنیۃ التیمم، پتہٕ اگر اتھ گرد و غبارس یہِ تیمم کہِ نیتہٕ مسح کرِ، پھَش دِیہِ۔ سمجھ آوا مسلہٕ؟ السابع، سٔتِم چیٖز، انقطاع ما ینافیہ، سُہ چیٖز گژھِ آسُن منقطع گوٚمُت یُس اتھ منافی چھُ تیممس۔ مثلاً اتھ کیٛاہ چھُ منافی؟ حیض گژھِ نہٕ آسُن کِہیٖنۍ، نفاس گژھِ نہٕ آسُن کِہیٖنۍ، یِتھَے کٔنۍ حدث گژھِ نہٕ آسُن کِہیٖنۍ، چاہے اصغر آسہِ یا اکبر آسہِ، سُہ گژھِ آسُن ختم گوٚمُت، یعنی تَتھ درمیان ہٮ۪کو نہٕ کٔرِتھ، سُہ گژھِ نہٕ ختم آسُن گوٚمُت، تَمہِ پَتہٕ ہٮ۪کو کٔرِتھ۔ الثامن زوال ما یمنع المسح کشمع وشحم، یُس اَسہِ پَتھ کُن پوٚر، شمع آسہِ لٲرِتھ جسمَس یا چربی آسہِ، ویسے آز چھُنہٕ آسان کینٛہہ، آسہِ تہِ۔ اَسہِ کوٚر پَتہٕ باقٕے چیٖز ذِکِر، اَسہِ کٔرِو تَتھ منٛز نیل پالشہِ ہُنٛد ذِکِر۔ چھا ٹھیٖک؟ یا تیُتھ کانٛہہ کَلَر چھُ اِنسانَس جسمَس مٔتھِتھ، یا اوٹ چھُ واریاہ زیادٕ لاریومُت نَمَن وَمَن منٛز۔ یعنی یِم چیٖز موانع چھِنہ وضوَس منٛز، تِمَے چیٖز چھِ موانع کَتھ منٛز تہِ؟ تیممَس منٛز تہِ۔ تِم گژھن نہٕ آسٕنۍ جسمَس پٮ۪ٹھ۔ أمِس آسہِ جسمَس پٮ۪ٹھ چرب لٲرِتھ یَپٲرۍ، چھا ٹھیٖک؟ اوٹ آسٮ۪س گُتُل لٲرِتھ، یہِ کَرِ تیمم، سُہ گژھِ نہٕ تَتھ تیمم۔ یہِ تھٲیزیو یاد، سُہ تیمم گژھِ تَتھ چیٖزَس یَتھ پٮ۪ٹھ أمۍ کوٚر، تَتھ ٲٹِس پٮ۪ٹھ، تَتھ گردِ پٮ۪ٹھ، تَتھ شمہَس پٮ۪ٹھ گژھِ سُہ تیمم۔ أمِس گژھِ تیمم چھُ کَرُن جلدَس، مٕسلَس، سُہ گژھِ نہٕ تَتھ تیمم کِہیٖنۍ نہٕ۔ لہذا أمِس گوٚژھ نہٕ سُہ تیمم صحیح کِہیٖنۍ، سُہ چیٖز چھُ أمِس چھُڑاوُن گۄڈٕ ضروٗری۔ سبب التیمم و شروط وجوبہ و رکناہ۔ تیممُک سبب، اَمیُک شروٗط، بیٚیہِ اَمیُک رُکُن۔ اچھا، سبب و شروط وجوبہ کما ذکر فی الوضوء۔ یِم شروٗط، یِم سبب وضوٗہٕکۍ چھِ، تِمَے کَمِکۍ چھِ؟ یعنی ییٚمہِ چیٖزٕ خٲطرٕ تیمم چھُ کَرُن، یِم تَتھ شروٗط چھِ، صحتٕکۍ وغیرہ، تِمَے صحت شروٗط کَتھ خٲطرٕ تہِ چھِ؟ تیمم خٲطرٕ چھِ۔ اَمیُک زٕ رُکُن چھِ مسح الیدین والوجہ۔ زٕ رُکُن، یِم اَمِکۍ اَہَم زٕ رُکُن چھِ، سُہ چھُ کہِ بٕتھِس مسح کَرُن تہٕ بیٚیہِ کَمَن کَرُن مسح؟ نَرٮ۪ن دۄن مسح کَرُن۔ سنن التیمم، اَمیُک سُنت کیٛاہ چھُ؟ وسنن التیمم سبعۃ، ستھ چیٖز چھِ تیممس منٛز سُنت۔ التسمیۃ فی اولہ، شروعس منٛز کَرُن کیٛاہ؟ بسم اللہ۔ والترتیب، اور ترتیب سان کَرُن۔ والموالاۃ، پے در پے کَرُن، اکھ تانَس تَمہِ پَتہٕ کَرُن جلدی بیٛاکھ۔ اقبال الیدین بعد وضعہما فی التراب، ییٚلہِ اَتھَس زٔمیٖنَس پٮ۪ٹھ اَتھٕ ترٛٲے، پَتہٕ نِنۍ تھوڑا رَژھ کھنٛڈ برونٛٹھ، رَژھ کھنٛڈ اَتھٕ ترٛٲے ییٚمہِ آیہِ، نی نا یِتھ کٔنۍ برونٛٹھ، پَتہٕ چھِ پٲنٛژِم، وادبارہما، پَتہٕ نِنۍ تھوڑا پَتھ۔ توٚرا فِکرِ؟ ونفضہما، پَتہٕ جھاڑٕنۍ۔ یہِ نہٕ کینٛہہ وۄنۍ ژٕ تُلَکھ گردِ کِلوٗ تہٕ ژٕ مَتھَکھ بٕتھِس، أمِس وَنو أمِس کیٛاہ چھُ گوٚمُت، ییٚمِس کیٛاہ حالت چھِ گٔمٕژ، یہِ چھُنہٕ کَرُن کینٛہہ۔ چھا ٹھیٖک؟ یعنی اَتھ ییٚلہِ ژےٚ کٔرٕتھ نا یہِ، چلایہِ نا واریاہ اَتھَن، یہِ چھُ جھاڑُن اَمہِ پَتہٕ۔ یہِ چھُنہٕ ضروٗری ژےٚ یِتھ کٔنۍ تُلُتھ تہٕ ژٕ مَتھَکھ یہِ ہیٚراب، یہِ چھُنہٕ کَرُن کِہیٖنۍ۔ اَتھ چھِ جھاڑٕنۍ، ونفضہما، ہاتھ کو جھاڑے گا۔ وتفریج الاصابع، اور اوٚنٛگجہِ تھاوِ پھٔہلٲیِتھ، چِرٕ تھاوِ نہٕ اوٚنٛگجہِ، نارمل تھاوِ یِتھ کٔنۍ اوٚنٛگجہِ وہرٲیِتھ، پَتہٕ کَرِ۔ آو سمجھ؟ تاخیر التیمم۔ پرو بیٚیہِ؟ بجے کٔژ؟ پرو۔ تاخیر التیمم کرُن لیٹ۔ وندب، و مستحب چھُ تاخیر التیمم لمن یرجو الماء قبل خروج الوقت۔ ییٚمِس ہسا آبٕچ اُمید آسہِ۔ یعنی مثال کے طور پر ظہر وقت چھُ آز شروع گژھان مثال کے طور پر 12 بجے۔ کوٚتَن تامَتھ چھُ؟ 5 تام۔ مثال، 5 بجہِ چھِ عصرٕچ اذان۔ گوٚو 12 ٹُو 5 چھِنہ أمِس اَصٕل 5 گٲنٛٹہٕ ظہر نماز ادا کرنَس خٲطرٕ۔ أمِس اوس وۄنۍ 12 بجہِ وَنہِ بہٕ پَرٕ ہا جماعت، مگر اَمہِ ساتہٕ چھُنہٕ أمِس آب، نہ چھُ أمِس کینٛہہ، أمِس چھُنہٕ کِہیٖنۍ میسر، تیمم ہیٚکہِ وۄنۍ یہِ کٔرِتھ۔ مگر وۄنۍ چھِ أمِس اُمید کہِ 5 تامَتھ اگر بہٕ پیارٕ، آب ہیٚکہِ یِتھ۔ مثال، آبٕے چھُ گوٚمُت گامَس، مثال، أمِس چھُ اُمید 5 تام یی، 5 برونٛٹھ برونٛٹھ یی آب، تیٚلہِ چھُ أمِس مُستحب یہِ پیرِن، یہِ پیرِن۔ چھا ٹھیٖک؟ ویجب التأخیر بالوعد بالماء ولو خاف القضاء۔ اور تَمہِ ساتہٕ چھِ أمِس ضروٗری تاخیر کَرٕنۍ تیمم کرنَس منٛز، بالوعد بالماء۔ اگر أمِس کانٛہہ کَرِ وعدٕ، بہٕ اَنَے آب۔ مثال، أسۍ چھِ کُنہِ جایہِ زٕ نفر، اَتہِ چھُنہٕ آب، اَسہِ چھُ تیمم جٲیِز، مگر أمِس ووٚن بیٚکھ نفرَن، ژٕ پیار ییٚتی، بہٕ اَنَے آب۔ أمِس چھُ وۄنۍ ضروٗری پیارُن، أمِس چھُ ضروٗری، اگر تہِ أمِس خوف آسہِ قضا گژھنُک۔ اَتھ منٛز چھُ تھوڑا بہت اختلاف پَتہٕ صاحبینَن تہٕ اِمام صٲبَس مُتعلِق، مگر مسلہٕ چھُ یی کہِ اگر أمِس قضا گژھِ، یہِ ہیٚکہِ نہٕ پَتہٕ پٔرِتھ، مگر أمِس چھُ وۄنۍ وعدٕ کوٚرمُت، لہذا تَتھ وعدٕ کِس بُنیادَس پٮ۪ٹھ پیرِ یہِ، اگر سُہ أمِس آب اَنہِ، کیٛازِکہِ اولیٰ چھُ گۄڈٕ کَمہِ سۭتۍ کَرِ یہِ؟ آبہٕ سۭتی۔ ویجب التأخیر بالوعد بالثوب، یِتھَے کٔنۍ اگر أمِس سُہ پَلوُک وعدٕ کَرِ، پَلو اَننُک، او السقاء، یا آبکُے وعدٕ کَرِ، ترٛیشہِ ہُنٛد وعدٕ کَرِ، ما لم یخف القضاء، چھا ٹھیٖک؟ ییٚمہِ ساتہٕ نہٕ قضہُک خوف آسہِ کِہیٖنۍ نہٕ۔ طلب الماء، آب طلب کَرُن۔ ویجب طلب الماء الی مقدار 400 خطوة، اور أمِس چھُ آب ژھانٛڈُن، چھا ٹھیٖک، طلب کَرُن، منٛگُن کٲنٛسہِ 400 سٹیپس۔ کٔژ سٹیپ؟ 400 قدمن تام چھِ أمِس لُکن آب منٛگُن، اگر آب آسہِ تِمن ایویلیبل۔ ان ظن قربه مع الامن والا فلا۔ بیٚیہِ اگر أمِس یہِ گُمان چھُ کہِ آب آسہِ یِمن نِش، بیٚیہِ آب چھُ نزدیٖک، دوٚیِم چیٖز، امن چھُ، خوف چھُنہٕ کُنہِ چیٖزُک کِہیٖنۍ نہٕ۔ مثال کے طور پر، أسۍ چھِ کُنہِ جایہِ، کُنہِ عجیٖب، کیٛاہ چھِ اَتھ وَنان، کُنہِ جایہِ، کیٛاہ چھِ اَتھ وَنان، اجنبی گامَس منٛز۔ اَتہِ چھُ آب ایویلیبل، اَسہِ چھِ اُمید کہِ اَتہِ ما آسہِ آب۔ اور بیٚیہِ چھِ یہِ تہِ کہِ یِم ما وَنَن نہٕ کِہیٖنۍ، یِم ما دِن آب۔ چھا ٹھیٖک؟ اَمِکۍ آسان سخی یِم آب، اہلِ، کیٛاہ چھِ وَنان، اہلِ قریہ یا اہلِ بلد۔ یِمَن 400 سٹیپَن چھِ أمِس ژھانٛڈُن، 400 قدم بٕتھِ، 400 قدم پَتہٕ، یِمَن جایَن چھِ أمِس ژھانٛڈُن۔ وۄنۍ اگر أمِس خوف چھُ کہِ نہ، یِم ہا چھِ عجیٖب و غریٖب، یِم ما ہٮ۪کَن کینٛہہ کٔرِتھ، أمِس چھُ خوف مالُک، جانُک، بدل کُنہِ چیٖزُک، تیٚلہِ چھُنہٕ أمِس منٛگُن اَتٮ۪ن ضروٗری، نَتہٕ چھُ ضروٗری منٛگُن۔ ویجب طلبه ممن هو معه ان كان في محل لا تشح به النفوس۔ اور أمِس چھُ تٔمِس سۭتِس تہِ منٛگُن یا تَتھ جایہِ تہِ لُکَن آب منٛگُن، ییٚتٮ۪ن لُکھ بخیٖل آسَن۔ چھا ٹھیٖک؟ ییٚتِکۍ لُکھ بخیٖل آسَن، تِم آسَن نہٕ سہل سہل دِوان۔ مثال کے طور پر، اَسہِ اوس برادر نٮ۪بر، سُہ اوس جامع، تِمن ٲس پَتہٕ وَتھ وَتہِ منٛز گٔمٕژ پھٔسِتھ، یہِ آیہِ، چھِنہ گژھان وَتھ بنٛد، پٔژھۍ ؤژھۍ آسان کیٛاہ تام ؤسِتھ، وۄنۍ ٲسۍ تِم دۄن ترٛٮ۪ن دۄہَن۔ پَتہٕ ٲسۍ تِم، تِم چھِنہ بۄنہٕ کَنہِ تِم بَسان پَتہٕ، تِم بۄن چھِ آسان بَسان، تِم پہٲڑی لُکھ چھِنہ آسان بَسان، تِم ٲسۍ تِمَن گٔمٕتۍ دَپان، أڑۍ ٲسۍ مٔشیٖد منٛز تِمو ژٲنۍمٕتۍ وضوٗ کَرنہٕ، تِمو دوٚپ، أسۍ کَرو مسجد۔ تِمو سا یہِ اور مہٕ أژِو کِہیٖنۍ نہٕ، مسجد منٛز اوسُکھ تِمَن دیُتمُت اَژنہٕ کِہیٖنۍ نہٕ۔ سۄ کیٛاہ، یہِ کیٛاہ، یہِ چھا پراپرٹی تہِ، تہٕ یہِ چھُ اللہ تعالیٰ سُنٛد گَرٕ۔ یہِ چھُ نہ۔ پَتہٕ ٲسِکھ شاید پونٛسہٕ تہِ ہیٚتۍمٕتۍ کیٛاہ تام وضوٗ کَرنَس۔ مسجد ہٕنٛدِس باتھ روٗمَس ٲسِکھ ہیٚتۍمٕتۍ پونٛسہٕ تَتہِ کیو، یِم تَتہِ زِٹھۍ ٲسۍ۔ یہِ چھُ وَنان بیٚیہِ، یعنی کہِ یَتھ جایہِ نہٕ لُکھ آسَن، یَتھ جایہِ لُکھ آسَن بخیٖل، تَتٮ۪ن تہِ چھُ أمِس اِجازت منٛگُن۔ گوٚو تِمَن موٚنٛگ تِمَن اِجازت، نہ، اَسہِ چھُ وضوٗ کَرُن، اَسہِ چھُ فارغ گژھُن، اَسہِ دِیِو تُہۍ اِجازت۔ چھا ٹھیٖک؟ أمِس چھُ ضروٗری، وٲجِب چھُ أمِس پٮ۪ٹھ یہِ۔ وَإِن لَمْ يُعْطَهُ، مگر یہِ تہِ وَنو بہٕ سۭتۍ کہِ تِمَن ٲسۍ پَتہٕ تِتھۍ تہِ کینٛہہ تَتہِ سَمکھمٕتۍ لُکھ، تِمو اوس تِمَن گَرِ دیُتمُت، دوٚپُس، "تُہۍ بِہِو ییٚتھۍ، کھٮ۪ن چٮ۪ن دیُتمُت اَصٕل پٲٹھۍ۔" پَتہٕ ٲسۍ تِمَن یورَے دِتمٕتۍ پونٛسہٕ، "تُہۍ رٔٹِو سانہِ طرفہٕ یہِ۔" دۄن ترٛٮ۪ن دۄہَن ٲسۍ تِمَن خدمت تِمَن کٔرمٕژ۔ سٲری ما چھِ آسان ہِوی؟ کینٛہہ چھِ بخیٖل، کینٛہہ چھِ آسان سخی۔ ییٚتٮ۪ن چھُ بخیٖلَن ہُنٛد مسلہٕ۔ اگر لُکھ آسَن بخیٖل، تیٚلہِ تہِ چھُ أمِس ضروٗری آب منٛگُن گۄڈٕ، کیٛازِکہِ أمِس چھُ ضروٗری وضوٗ کَرُن۔ وَإِن لَمْ يُعْطَهُ، اگر وۄنۍ دیُتہَس آب کِہیٖنۍ، إِلَّا بِثَمَنٍ مِثْلِهِ، مگر دوٚپہَس، "أسۍ دِمہوے پونٛسہٕ۔" مثال، ژٕ رَٹھ کُنہِ جایہِ، نہ، 20 رۄپیہِ ہٮ۪مَے بہٕ وضوٗ کَرنَس، ژےٚ چھِ أمِس 20 رۄپیہِ دِنہِ۔ چھا ٹھیٖک؟ لَزِمَهُ شِرَاؤُهُ بِهِ، أمِس چھُ لٲزِم کہِ یہِ ہیٚیہِ یہِ آب۔ یا وَنٮ۪س، مثال، وَنٮ۪س، "آبہٕ کین اَکھ دِ"، دَپٮ۪س، "20 رۄپیَن دِمَے"، یا "آبہٕ بٲتل اَکھ دِ، 20 رۄپیَن دِمَے"، أمِس چھُ ضروٗری یہِ ہیوٚن۔ چھا ٹھیٖک؟ إِنْ كَانَ مَعَهُ، اگر أمِس پونٛسہٕ ٲسۍ، فَضْلًا عَنْ نَفَقَتِهِ، اگر أمِس پونٛسہٕ ٲسۍ زٲیِد، یُس أمِس پَنُن خرچہٕ لَگہِ، سفرَس یُس أمِس خرچہٕ لَگہِ یا وَتہِ ییٚتہِ یہِ آسہِ، تَتٮ۪ن یُس أمِس پَنُن خرچہٕ چھُ، تَمہِ علاوٕ چھِ أمِس ایکسٹرا پونٛسہٕ سۭتۍ۔ اگر أمِس تِم چھِ، تیٚلہِ ہیٚیہِ یہِ آب۔ اگر نہٕ ایکسٹرا چھِس کِہیٖنۍ، أمِس چھِ پَے، مےٚ چھِ رۄپیَس 10,000 تُلمٕتۍ، مےٚ گژھن 10,000 خرچہٕ، مےٚ نہ چھُنہٕ کاہ ساس، سۭتۍ چھُنہٕ مےٚ علاوٕ کِہیٖنۍ نہٕ، تیٚلہِ چھُنہٕ أمِس ضروٗری یہِ آب ہیوٚن۔ اگر أمِس ایکسٹرا چھُ، تیٚلہِ چھُ أمِس یہِ آب ہیوٚن۔ چھا ٹھیٖک؟ نَتہٕ چھُ أمِس تیمم کَرُن۔ الصلاة بالتيمم، نماز پرٕنۍ تیمم ذٔریعہٕ۔ ويصلي بالتيمم الواحد ما شاء من الفرائض والنوافل، اکہِ تیمم سۭتۍ پٔرِنۍ یہِ أمِس فرائض خۄش گژھن بیٚیہِ نوافل۔ بخلاف الشافعية، شافعیہ نزدیٖک چھُ یہِ پرٛٮ۪تھ کُنہِ فرضس پٮ۪ٹھ کرِ یہِ اکھ اکھ تیمم۔ چھا ٹھیٖک؟ امام صٲبن چھِ اتھ منٛز رخصت دِژمٕژ، تِم چھِ ونان نہ، اللہ تعالیٰ ہن ووٚن یُس ہسا یہِ اگر نہٕ أمِس آب لبہِ کِہیٖنۍ نہٕ، تیٚلہِ کرِ نہٕ کیٛاہ؟ تیمم۔ یِتھ کٔنۍ وضوٗ سۭتۍ ہیٚکہِ ان گِنت نٮ۪ماز پٔرِتھ، تِتھَے کٔنۍ پَرِ تیمم سۭتۍ۔ ییٖتِس کالَس نہٕ کانٛہہ تیُتھ چیٖز گژھِ، ییٚمہِ سۭتۍ أمِس تیمم پھٕٹہِ۔ مِثال، أمِس یہِ لَبہِ آب یا حدث گژھٮ۪س لٲحق، زٕے چیٖز چھِ۔ وصح تقديمه على الوقت، اور جٲیِز چھُ کہِ وقتہٕ برونٛٹھٕے یہِ کَرُن کیٛاہ؟ تیمم۔ چھا ٹھیٖک؟ حكم الجريح، جریح چھِ وَنان زخمیَس۔ لیکھِو، جریح کیٛاہ گوٚو؟ زخمی سُنٛد حُکم، یعنی یُس زخمی آسہِ، سُہ کیٛاہ کَرِ؟ ولو كان أكثر البدن أو نصفه جريحا تيمم، اگر ہسا أمِس جسمُک اکثر حصہٕ زخمی اوس، چھا ٹھیٖک؟ أو نصفه، یا نصف حصہٕ، نصف جسم زخمی اوس، تيمم، یہِ کَرِ تیمم۔ مثلاً، نٔر چھِ، نَرِ زٕ چھِ، أمِس چھِ نصف نٔر زخمی، چھا ٹھیٖک؟ یہِ کَرِ تیمم۔ یا نصفہٕ کھۄتہٕ زیادٕ چھِس، یہِ کَرِ تیمم۔ یہِ نہٕ کینٛہہ، وۄنۍ مےٚ چھِ مثال کہِ ییٚتٮ۪ن یہِ مِش، بہٕ کَرٕ وۄنۍ یَتھ پٮ۪ٹھ تیمم، یہِ چھُنہٕ جٲیِز کِہیٖنۍ نہٕ۔ وإن كان أكثره صحيحا غسله، ییٚتہِ اَتھ نِش لیکھِتھ غسلہ، غسلہ چھُنہٕ کِہیٖنۍ، غسله، یہِ چھُ فعل، لیکھِو۔ آ، غسله، غسلہ چھُنہٕ کینٛہہ، یہِ چھُ مِسٹیک گٔمٕژ پرنٹِنٛگ منٛز۔ وإن كان أكثره صحيحا، اگر وۄنۍ جسمُک اکثر حصہٕ صحیح اوس، غسله، سُہ اکثر حصہٕ یُس صحیح چھُ، سُہ چھَلہِ یہِ۔ ومسح الجريح، اور زخمی حصہٕ چھُ سُہ، تَتھ کَرِ کیٛاہ؟ وٕچھِو کِتھ کٔنۍ۔ مثلاً، یہِ چھِ نٔر، ییٚتہِ پٮ۪ٹھ یوٚتَن تامَتھ۔ چھا ٹھیٖک؟ مےٚ چھُنہٕ اَتھ پوٗرٕ تیمم کَرُن۔ مثلاً، مثال کے طور پر، کھۄنہٕ وَٹہِ پٮ۪ٹھ چھُ مےٚ ۂژِس تامَتھ، یہِ چھُ ٹھیٖک۔ ییٚمہِ یوکُن چھُنہ زخم، لایِو ایٚگزامپٕل۔ ییٚمہِ یوکُن چھُ، مثلاً، یہِ چھُ وۄنۍ بوٚڑ زخم، یَتھ نہٕ بہٕ آب ہٮ۪کہٕ ترٛٲیِتھ کِہیٖنۍ نہٕ۔ ییٖژہن چھُنہ صحیح، ییٖژہن چھِ مےٚ آب ترٛاوٕنۍ، ییٖژہن کَرٕ بہٕ مسح یا تیمم کَرٕ ییٖژہن۔ چھا ٹھیٖک؟ ولا يجمع بين الغسل والتيمم۔ اور اِکوَٹَے ییٚمہِ ساتہٕ نہٕ وۄنۍ یہِ آسہِ کِہیٖنۍ، یہِ کَرِ نہٕ غسل تہِ اَکے ساتہٕ، یا وضوٗ، یہِ حظ کیٛاہ چھِ اَتھ وَنان؟ تیمم تہٕ غسل کَرِ نہٕ، یہِ چھَلہِ نہٕ اَکے ساتہٕ کِہیٖنۍ۔ یعنی آب تہِ ترٛاوِ تہٕ تیمم تہِ کَرِ، پانَس مَتھِ سُہ رَبہِ داغ گژھن أمِس بٕتھِس، تہِ کَرِ نہٕ یہِ کِہیٖنۍ نہٕ۔ یا تہِ ییٚمہِ ساتہٕ یِژھ کَنڈِشَن آسہِ، یا تہِ آسٮ۪س غسل، یہِ چھَلُن، یا تہِ آسٮ۪س تیمم کَرُن۔ چھا ٹھیٖک؟ نواقض التيمم، تیممس کُس چیٖز پھٕٹرایہِ؟ وينقضه ناقض الوضوء، سُے چیٖز پھٕٹرایس یُس وضوَس پھٕٹرایہِ۔ وضوَس کیٛاہ پھٕٹرایہِ ؤنۍ تو؟ ما خرج من السبيلين۔ گوٚو اگر أمِس سبیلین منٛز تیمم دوران تہِ کینٛہہ درٛاو، سُہ پھٕٹہِ۔ چھا ٹھیٖک؟ بیٚیہِ کیٛاہ پھٕٹرایہِ وضوَس؟ وضوٗ چھُ پھٕٹراوان نٮ۪مازِ منٛز اَسُو۔ قهقهة في الصلاة۔ یہِ تہِ چھُ۔ تیمم سۭتۍ نٮ۪ماز جٲیِز۔ اگر أمۍ نٮ۪ماز منٛز تہِ اَسُن ترٛوو، پھُٹیو۔ یِم چیٖز برابر وضوَس پھٕٹراوان، تِمے پھٕٹراوان کَتھ تہِ۔ مگر یَتھ چھِ اَکھ چیٖز ایٚکسٹرا، والقدرة على استعمال الماء الكافي۔ أمۍ لوٚب آب۔ اور تَتھ آبَس پٮ۪ٹھ چھُ یہِ نہٕ کینٛہہ آب لَبنُے یوت چھُنہٕ شرط کینٛہہ۔ تَتھ آبَس پٮ۪ٹھ گوٚژھ آسُن أمِس قٲدِر۔ مثال، یُس زَن چھُ زخمی، أمِس چھُ آب تہِ برونٛٹھ کَنہِ، مگر توتہِ چھُنہ یہِ زخمی۔ یہِ ہیٚکہِ نہٕ آب ٲسِتھ تہِ کٔرِتھ وضوٗ، أمِس چھُ تَمہِ ساتہٕ تہِ تیممٕے کَرُن۔ قُدرت گٔژھ أمِس آسٕنۍ، یہِ گوٚژھ آسُن تَتھ پٮ۪ٹھ استطاعت تھاوان استعمال کَرنَس۔ بیٚیہِ سُہ آب گوٚژھ آسُن الماء الكافي، کٲفی آب۔ ٹھیٖک چھا؟ یہِ نہٕ کینٛہہ، أمۍ لوٚب آب اَکھ گِلاس، تَمہِ سۭتۍ کیٛاہ کَرِ یہِ؟ حكم مقطوع اليدين والرجلين، ییٚمِس شخصَس نہٕ وۄنۍ نَرِ زٕ تہِ چھِ کِہیٖنۍ، اَتھٕ زٕ چھِنہٕ کِہیٖنۍ یا کھۄر چھِس نہٕ کِہیٖنۍ، چھُنہ معذوٗر آسان کانٛہہ، اللہ تعالیٰ کٔرِنۍ حفاظت۔ اَتھ نَرِ زنٛگہٕ چھِنہٕ آسان کٲنٛسہِ کِہیٖنۍ، تٔمۍ سُنٛد کیٛاہ حُکُم چھُ؟ ومقطوع اليدين والرجلين إذا كان بوجهه جراحة، أمِس چھِنہٕ وۄنۍ نَرِ زنٛگہٕ کِہیٖنۍ نہٕ۔ وۄنۍ چھِ وَنان اگر أمِس بٕتھِس تہِ کینٛہہ زخم اوس لوٚگمُت، يصلي بغير طهارة، یہِ کَرِ نہٕ کٕہٕنۍ چیٖز، نہ کَرِ یہِ غسلٕے، نہ کَرِ یہِ وضوٗوٕے، نہ کَرِ یہِ تیممٕے، ولا يعيد، اور أمِس چھَنہٕ لوٹاوٕنۍ تہِ نٮ۪ماز کِہیٖنۍ، یہِ پَرِ یِتھَے کٔنۍ۔ ہاں، تیمم کَرِ تہٕ کَمہِ سۭتۍ کَرِ؟ وۄنۍ آبَس پٮ۪ٹھ اوس نہٕ قٲدِر، تیمم کَرِ ہا تہٕ کَمہِ سۭتۍ کَرِ؟ ہُہ چھُ وۄنۍ دِہَس بیٛاکھ ہن کٔرِتھ، بُتھ چھُ زخمی۔ وۄنۍ کَرِ ہَس بیٛاکھ، بُتھ چھُ زخمی۔ مسح اوسُس کَرُن بٕتھِس تہٕ کَتھ؟ مسح اوسُس کَرُن بٕتھِس تہٕ نَرِ چھَسٕے نہٕ۔ بُتھ چھُ زخمی، وۄنۍ کیٛاہ کَرِ؟ تیمم پَتہٕ ما چھِ کِہیٖنۍ نہٕ؟ زٕے چیٖز چھِ، یا چھُ وۄنۍ کَرِ وضوٗ نَتہٕ کَرِ تیمم۔ وۄنۍ دۄنوٕنی چھُ أمِس بِچارَس وَتھ کِہیٖنۍ نہٕ، أمِس چھُ معاف، یہِ پَرِ نہٕ یِتھَے کٔنۍ۔ چھا ٹھیٖک؟ مگر تیٚلہِ تہِ چھِنہٕ نٮ۪ماز أمِس معاف کِہیٖنۍ۔ وۄنۍ أمِس اللہ تعالیٰ ہَن نَرِ زنٛگہٕ دِژ تۄہہِ تہِ مےٚ، ٹھیٖک چھا؟ پَتہٕ گرم آب تہِ چھُ، سرد آب تہِ چھُ، گیٖزر چھِ، حمام چھِ، تمام تر سہوٗلیات چھِ۔ تَمہِ پَتہٕ تہِ پَرِ نہٕ سُہ کِہیٖنۍ نٮ۪ماز، تیٚلہِ کیٛاہ وَنو أسۍ تٔمِس؟ إنا لله وإنا إليه راجعون. وصلى الله تعالى على خير خلقه محمد وعلى آله وصحبه أجمعين.